السلام علیکم مےٚ چھُ امید تُہۍ سٲری ٲسِو ٹھیٖک آز ہاو بہٕ تۄہہِ اکھ نوٚو ویٖڈیو یتھ منٛز بہٕ سٕہہ بچہِ سٕنٛدِس بارس منٛز تۄہہِ زانکٲری دِمو اسہِ گٔے کینٛہہ واقع یۄس کہِ اسہِ آیہِ کینٛہہ کالہٕ یتھ منٛز اسہِ وننہٕ آو کہِ ییٚتہِ حظ چھُ سٕہہ بچہِ ییٚلہِ أسۍ تور گٔے تتہِ ٲسۍ نہٕ تِم سٕہہ بچہِ تِم ٲسۍ بیارِ بچہِ سٕہس تہٕ بیارِ بچس منٛز چھُ فرق آسان مگر اکثر لُکو چھِنہٕ آسان وٕچھمٕتۍ سٕہہ بچہِ کینٛہہ تِم چھِ خوف کہِ وجہ سۭتۍ بیارِ بچن تہِ سٕہہ بچہِ ونان یتھ ویٖڈیوس منٛز ہاو بہٕ تۄہہِ سٕہہ بچہِ کوٗتاہ بوٚڑ چھُ آسان زینہٕ وِزِ تہٕ أمِس کیاہ چھِ شکل آسان سٕہہ بچہِ چھُ ماجہِ ترٛیہِ ریٚتۍ زیوان زینہٕ وِزِ چھُ آسان یہِ 500 to 700 گرام اکہِ پٮ۪ٹھ ترٛٮ۪ن تانۍ چھِ آسان یِم ماجہِ زامٕتۍ بیارِ بچہِ چھُ آسان 250 گرام زیادٕ کھۄتہٕ زیادٕ یا 300 گرام نیرتن پتہٕ تیوٗتاہ بوٚڑ چھُنہٕ آسان کینٛہہ بیارِ بچہِ چھِ آسان واریاہ لۄکٕٹ بیارِ بچس چھِ بیٚیہِ آسان رٕکھٕ سٕہہ بچس چھِ زینہٕ وِزے آسان لۄکچہِ لۄکچہِ ٹیچہِ یُس سٕہہ ییٚتہِ آسان چھُ اسہِ یعنی کہِ بہٕ چھُس خار سٕہہ سٕنٛز کتھ کران لیپٲڈ سٕنٛز کامن لیپٲڈ ییٚتہِ چھِ لیپٲڈن منٛز زٕ قٕسم اکھ گوٚو سۄنو لیپٲڈ بیاکھ گوٚو کامن لیپٲڈ سانٮ۪ن گامن یا جنگلن منٛز چھُ یور نژان کامن لیپٲڈ سۄنو لیپٲڈ چھُ واریاہ ہایٹہِ پٮ۪ٹھ آسان تِم چھِ زیادٕ تر لداخس منٛز آسان تِم چھِنہٕ ییٚتہِ آسان کینٛہہ تہٕ ترٛٮ۪ن رٮ۪تن چھُ یہِ ماجہِ پننہِ دۄد چٮ۪وان تہٕ ترٛیہِ ریٚتۍ پتہٕ چھُ یہِ ماز لگان کھیوٚن امہِ برونٛہہ ونہٕ بہٕ تۄہہِ یِم کیازِ چھُ آسان کینٛژن مکانن منٛز زامٕتۍ ماجہِ حالانکہِ یُس ویٖڈیو تُہۍ وٕنکیٚنس وٕچھان چھُ سایڈس یہِ تہِ چھُ مکان منٛزٕے تُلان أسۍ ییٚتہِ چھِ سِکھ بسان کشمیٖرس منٛز تۄہہِ سارنٕے چھُ پتہ کہِ اکثر گٔے تِمو منٛز سرینگر بسنہِ یِم تِمن پرٲنۍ خستہٕ مکان ٲسۍ تِمو ژھٕنۍ تِم تٔتی دوٗرِتھ تہٕ تِمو کٔر نہٕ تِم زٔمیٖن بوز کِہینۍ تِمو تھٲے تِم موٗجوٗد تہٕ تِم چھِ اڑٮ۪ن اندن ؤسِتھ پیمٕتۍ تہٕ سٕہہ ییٚمہِ ساتہٕ روٗدلہِ اپٲرۍ نژان چھُ تہٕ أمِس چھُ اکھ شلٹر مِلان ییٚمہِ ساتہٕ یہِ پرٛیگنسی منٛز چھُ آسان بچہِ دِنہٕ خٲطرٕ کیازِ أمِس چھُ اکھ سیف جگہ آسان ضوٚرتھ تمہِ موٗجوٗب چھِ یہِ کینٛژن جاین مکانن منٛز تہِ بچہِ ترٛاوان تہٕ زنٮ۪ن منٛز تہِ چھُ سٕہہ بچہِ تھاوان تمہِ وجہ کِنۍ چھِ یِم مکانن منٛز آسان مگر وۄنۍ چھُ گژھان کینٛہہ مسلہٕ کینٛہہ دوست تہِ چھُ کُنہِ ساتہٕ زِنِس تل تہِ وٕچھان یا باقٕے جاین تہِ تِم چھِ فون کران اسہِ حظ چھُ ییٚتہِ سٕہہ بچہِ دِتمٕتۍ ییٚلہِ أسۍ تور چھِ واتان تتہِ چھِنہٕ تِم آسان کینٛہہ سٕہہ وۄنۍ ونہٕ بہٕ سٕہہ بچہِ کوٗتاہ ٹایمس منٛز چھُ بوٚڑ گژھان سٕہہ بچہِ چھُ بہہِ ریٚتۍ لاگان پن شُکار کرُن ترٛیہِ ریٚتۍ چھُ یہِ ماز لاگان کھیوٚن أمِس چھِ موج انان ماز تہٕ یہِ چھُ کھٮ۪وان بہہِ ریٚتۍ چھُ پن ہٮ۪کان یہِ کم زیادٕ شُکار کٔرِتھ سٕہہ بچہِ چھُ قریٖب قریٖب دۄن ؤرۍین تانٮ۪تھ ماجہِ سۭتۍ روزان تہٕ ترٛیہِ ؤہٕرۍ چھُ یہِ پن ہٮ۪کان بچہِ دِتھ دوستو یتھ ویٖڈیوس منٛز وٕچھو تُہۍ پوٗرٕ پٲٹھۍ یِم سٕہہ بچہِ کِتھ چھِ آسان زینہٕ وِزِ تاکہِ اگر تۄہہِ سۭتۍ تہِ کُنہِ ساتہٕ یُتھ معاملہٕ گژھِ تُہۍ تہِ وٕچھو کینٛہہ بچہِ تُہۍ ہیٚکِو فرق کٔرِتھ یِم چھا بیارِ بچہِ کِنہٕ سٕہہ بچہِ اگر تۄہہِ ویٖڈیو اصل باسیٚو تہٕ شیر کٔرۍ زیو ضروٗر اگر تُہُنٛد کانٛہہ سوال آسہِ تہٕ سُہ کٔرۍ زیو کمنٹ